إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، فخير الحديث كتاب الله، وخير الهدى هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم إني أعوذ بك من عذاب القبر. اللهم إني أعوذ بك من عذاب الجهنم. اللهم إني أعوذ بك من المحيا والممات. اللهم إني أعوذ بك من المأثم والمغرم. قال الله تعالى في القرآن المجيد والفرقان الحميد: إذا جاءك المنافقون قالوا أنشهد إنك لرسول الله والله يعلم إنك لرسوله والله يشهد إن المنافقين لكاذبون. وقال رسول الله صلى الله عليه وسلم، قال: آية المنافق ثلاث: إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان. سٲری تعریٖف، بُزرگی تہٕ برتری اللہ تعالیٰ ہس حق۔ بے شمار درود و سلام، درود و عظمت بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و احسان، فضل و کرم، فضل و منت، ییٚمۍ رۄبن مےٚ تۄہہِ برونٛٹھ کَنہِ کھڑا گژھنُک توفیق کوٚر عطا۔ اور یتھ موضوعس پٮ۪ٹھ مےٚ آو حُکم دِنہٕ، سُہ چھُ نفاق تہٕ منافق سٕنٛز نِشٲنی۔ نفاقُک مصدر چھُ نافق، اور وننہٕ چھُ یِوان نافق ینافق نفاقا و منافقہ، ییٚمیُک معنی چھُپاوُن اور حقیقتس پٮ۪ٹھ پردٕ تراوُن، یعنی حقیقت چھُپاونس چھِ نفاق ونان۔ منافق چھِ تٔمِس ونان یُس پننِس حقیقتس پٮ۪ٹھ پردٕ تراونٕچ کوٗشش چھُ کران۔ اور نفاق چھُ آمُت نافقہ منٛز کڑنہٕ۔ یِتھ پٲٹھۍ اکھ جنگلی گگُر أکِس وٲج منٛز اژنہٕ خٲطرٕ اکھ وتھ کران اختیار اور واپس نیرنہٕ خٲطرٕ آسان أمِس گگرس الگ وتھ۔ اور مارن وٲلِس چھُنہٕ یہِ بوزنہٕ یِوان کینٛہہ کہِ یہِ چھُ اَکہِ وَتہِ کِنۍ دٲخِل گژھان اور بیٚیہِ وَتہِ کِنۍ چھُ واپس نیران۔ یِتھ پٲٹھۍ اکھ منافق اسلامس منٛز اکھ وتھ اختیار کران اور نیرنہٕ خٲطرٕ أمِس الگ وتھ آسان۔ اور شرعی معنی چھُ نفاقُک اسلام ظٲہِر کرُن اور دِلس منٛز کُفر چھُپاوُن یا خٲر ظٲہِر کرُن اور شر چھُپاوُن۔ اوے کوٚر رۄبن اتھ متعلق بیان سورہ توبہ، سورہ نمبر 9 اور آیت نمبر 67 کہِ حوالہٕ بیان، إن المنافقون هم الفاسقون، بے شک چھِ منافق فسق فتنہٕ پٲدٕ کرن وٲلۍ لوٗکھ۔ اور فاسق چھِ تِمن لوٗکن ونان یِم دایرٕ شریعت نِش خٲرج چھِ۔ نفاقس چھِ زٕ قٕسم کٔرمٕتۍ علماء کرامو بیان۔ اکھ گوٚو اعتقادی نفاق، بیٛاکھ گوٚو عملی نفاق۔ اعتقادی نفاق، یتھ نفاق اکبر تہِ چھِ ونان، یعنی اتھ منٛز چھُ اکھ منافق پنُن پان مسلمان دِوان ظٲہِر کٔرِتھ، مگر باطنس اندر چھُ کفر چھُپاوان۔ اور یُس اتھ منٛز مبتلا آسہِ، سُہ چھُ ٹوٹل اسلام نِش خٲرج۔ اور أمِس کُس عذاب تھوٚومُت رۄبن؟ رۄب کرن بیان سورہ نساء، سورہ نمبر 4 اور آیت نمبر 145 کے حوالہٕ، ان المنافقین فی الدرک اسفل من النار۔ بے شک چھِ منافقن ہُنٛد ٹھکانہٕ جہنمُک ساروی کھۄتہٕ بٔنِم طبقہٕ۔ ولن تجد لهم نصیرا۔ اور یہِ حض چھُ ناممکن کہِ تۄہہِ کیٛاہ لٔبِو منافقن کانٛہہ مددگار، یا رسول اللہ صلی اللہ علیہ وسلم۔ عملی نفاق، یتھ نفاق اصغر تہِ چھِ ونان، امہِ نِش چھُ مراد دِلس منٛز ایمان موجود، مگر اتھ سۭتۍ سۭتۍ اسہِ منافقن ہٕنٛز کانٛہہ نتہٕ کانٛہہ عمل کران۔ یِتھ پٲٹھۍ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم صحیح البخاری کہِ حوالہٕ، فرماوان، آیة المنافق ثلاث، میانہِ اُمتیو، منافقس حض چھو ترٛےٚ بجہِ نِشٲنی، یعنی ییٚمِس منٛز یِم ترٛےٚ نِشٲنی آسنو، سُہ چھُ دیُتمُت منافق قرار۔ چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، أچھن ہٕنٛدۍ شہجار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ نِشٲنی، اذا حدث کذب، ییٚلہِ یہِ کتھ آسہِ کران، یہِ آسہِ اپُز ونان۔ دوٚیِم نِشٲنی، واذا وعد اخلف، ییٚلہِ یہِ کٲنٛسہِ سۭتۍ وعدٕ آسہِ کران، یہِ آسہِ وعدٕ خلٲفی کران۔ ترٛیٚیِم نِشٲنی، واذا اؤتمن خان، ییٚلہِ یہِ امانت دار آسہِ بناونہٕ یِوان، یہِ آسہِ امانتس خیانت کران۔ امہِ علاوٕ چھِ واریاہ نِشٲنی قرآنِ مجیدس اندر اللہ تعالیٰ ہن بیان کٔرمٕتۍ۔ سورہ منافقون کہِ حوالہٕ، سورہ نمبر 63 اور آیت نمبر 1، رۄب فرماوان، اذا جاءک المنافقون، ییٚلہِ حض تۄہہِ نِش چھِ منافقے یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، قالوا انشہد انک لرسول اللہ، پتہٕ چھِ ونان کہِ أسۍ چھِ گوٲہی دِوان کہِ تۄہہِ چھِو اللہ تعالیٰ سٕنٛدۍ رسول۔ واللہ یعلم انک لرسولہ، اور یہِ حض چھِ زانان تُہۍ چھِو تٔمۍ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ واللہ یشہد ان المنافقین لکاذبون، مگر رۄب حض چھِ زانان، مگر رۄب حض چھِ یہِ گوٲہی دِوان کہِ منافق چھِ اپزیر یا رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٛاکھ نِشٲنی کٔر رۄبن بیان سورہ نساء، سورہ نمبر 4 اور آیت نمبر 142 کہِ حوالہٕ، ان المنافقین یخادعون اللہ وہو خادعہم۔ یِم منافق حض چھِ رۄبس سۭتۍ دھوکہٕ بٲزی کران، بلکہِ چھُ رۄبٕے یِمن دھوکہٕ دِنہٕ وول یا رسول اللہ صلی اللہ علیہ وسلم۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ اور ییٚلہِ یِم نٮ۪مازِ خٲطرٕ کھڑا آسن گژھان، یِم آسن کٲہِلی سان کھڑا گژھان، یعنی یِم آسن نہٕ وقتس اندر کانٛہہ نٮ۪ماز ادا کران۔ يُرَاءُونَ النَّاسَ وَلَا يَذْكُرُونَ اللَّهَ إِلَّا قَلِيلًا۔ صرف آسن لوٗکن ہاونہٕ خٲطرٕ نٮ۪ماز ادا کران یا رسول اللہ صلی اللہ علیہ وسلم، اور رۄبس آسن کمٕے یاد کران۔ بیٚیِس رِوایتس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم صحیح البخاری کہِ حوالہٕ کہِ منافق چھِ اکثر دۄن نٮ۪مازن اندر غفلت کران۔ إِنَّ أَثْقَلَ صَلَاةٍ عَلَى الْمُنَافِقِينَ صَلَاةٌ عَلَى الْعِشَاءِ وَصَلَاةُ الْفَجْرِ۔ بے شک چھِ منافق نمازِ فجر تہٕ نمازِ عشاء گوٚب گژھان۔ اور اگر یِمن معلوم گژھِ یِمن دۄن نٮ۪مازن کوتاہ اجر چھُ، اگر یِمن پنٕنۍ کوٹھۍ کھکھرِ تہِ نٮ۪مازِ خٲطرٕ پیٚین نِنۍ، یِم آسن ضروٗر نِوان۔ اللہ تعالیٰ دِیِن اَسہِ اَمہِ غرو نِش نجات، اَسہِ کٔرِن کامیٲبی عطا، سانٮ۪ن اُستادن کٔرِن کامیٲبی تہٕ عزت عطا، اَسہِ تہِ کٔرِن کامیٲبی عطا، آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين.